رسول کریم صلی اللہ علیہ وسلمو حجۃ الوداع کوٚر، ٲخری حج۔ کیٛاہ کوٚرُکھ؟ کٔژ حج کٔرۍ حضوٗرو زندگی منٛز؟ حضوٗرو کوٚر زندگی منٛز اکوے حج تہٕ سُہ اوس ٲخری حج۔ ٹھیٖک چھا سٲری؟ اکھ کوٚرُکھ تہٕ سُہ اوس، ییٚلہِ یِہوٚے حج نبی رحمتو کوٚر صلی اللہ علیہ۔ رٲوی ونان پیغمبر کریم درٛایہِ مِنا، تتہِ لگایکھ کنہِ، چھِنہ شیطانس کٔنۍ لایان، تتہِ لگایکھ کنہِ، تورٕ آیہِ واپس، اتے کٔرٕکھ قربٲنی۔ کیٛاہ کٔرٕکھ؟ کیٛاہ کٔرٕکھ؟ قربٲنی ییٚلہِ کٔرٕکھ، اتے ووٚنُکھ حلاقس، عربی پٲٹھۍ چھِ حلاق ونان نٲیدس۔ کٔمِس؟ دوٚپمَس، "کر سا مےٚ حلق۔" حلق مطلب؟ آیہِ تۄہہِ صحت۔ وَل سا کر سا مس، مویہِ مُقدسن کتراو۔ یہِ آو، دَپان، أمۍ کٲسۍ دٔچھنہِ۔ حضوٗرو فرمووُس، "رُک وۄنۍ۔" فرمووُن، "طلحہ کوٚت گوٚو؟" حضرتی صحابی رسول طلحہ کوٚت گوٚو؟ عرض کوٚرُن، "محبوٗب فرمٲیِو۔" فرمونس، "طلحہ، یِم مویہِ مُقدس رَٹ ژٕ۔" لولہٕ کٔرِو سٲری سبحان اللہ۔ طلحہ، یِم مویہِ مُقدس رَٹ، دٔچھنہِ اَندٕ سپدٲیِکھ۔ رٲوی دَپان، اَمہِ پتہٕ ووٚنُن أمِس، "کر سا وۄنۍ ژٕ دِل کہِ اَندٕ۔" تۄہہِ آوٕ نہٕ میانہِ کتھِ سمجھٕے کینٛہہ۔ سٲری چھِ ونان کھووُر۔ عاشق ییٚلہِ لیکھان چھُ نا، تِم چھِنہٕ لیکھان کھوورِ اَندٕ، تِم چھِ دپان دِل کہِ اَندٕ۔ نہ، بڑِ کٔرِو سٲری سبحان۔ دِل کمہِ اَندٕ؟ آہا، اوے دپان عاشق ترجمس منٛز لیکھان، دپان گۄڈٕ کوٚرُکھ دٔچھنہِ اَندٕ، گۄڈٕ کوٚرُکھ، یِم کٔمِس پُشرٲیِکھ؟ تیٚلہِ حض ؤنِو سٲری، حضرت طلحہ، پٔرِو بڑِ بڑِ رضی اللہ تعالیٰ۔ اَمہِ پتہٕ کوٚرُکھ کمہِ اَندٕ؟ تۄہہِ ووٚنوٕ بیٚیہِ تی، کمہِ اَندٕ؟ دِل کہِ اَندٕ۔ اَمہِ پتہٕ تُلِکھ یِم تہِ، یِم تُلِکھ تہٕ ترٛٲیِکھ دِتِکھ حضرت طلحہس۔ دوٚپنس، "یِم تہِ رَٹ۔" یِم کۭتیاہ آسن وۄنۍ جمع گٔمٕتۍ؟ ماحول کتھ چھا؟ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن کیٛاہ چھُ کرُن؟ نبی پاک علیہ السلامن فرمووُس، "اقسمه بین الناس۔" طلحہ، یِم چھِ میٲنۍ مویہِ مُقدس ژےٚ عطا آمٕتۍ اَمہِ موٗجوٗب کرنہٕ، میانہِ اُمت کٮ۪ن غلامن منٛز بٲگراو میٲنۍ مویہِ مُبارک۔ مےٚ دوٚپ، میانہِ محبوٗب، تُہنٛدٮ۪ن مویہِ مُقدسن کیٛاہ چھُ کائناتس منٛز کرُن؟ یِمن مویہِ نازنیٖنن کیٛاہ چھُ کائناتس منٛز کرُن؟ محدثین کرام، شارحین بۄنہٕ کَنہِ شرح لیکھان، دپان، دراصل اوس نبی پاک علیہ الصلوۃ والسلامن اشارٕ میوٗلمُت کہِ وۄنۍ حض چھُو تۄہہِ دُنیا منٛز کرُن پردٕ۔ تۄہہِ چھُو دُنیا منٛز کرُن۔ وۄنۍ ٲسۍ پایہِ بٔڑۍ نبی صلی اللہ علیہ وسلم زانان، اب ہمیں دنیا میں زیادہ ٹائم کے لیے ظاہری طور پر نہیں رہنا ہے۔ وۄنۍ چھُ پردٕ کرُن کائنات کِس نبیَس۔ میون محبوب فرماوان، طلحہ، میٲنۍ مویہِ مُقدس تُل، یہِ مویہِ مُقدس بٲگراو میانٮ۪ن غلامن منٛز۔ محبوب، وجہ کیٛاہ؟ دوٚپنس، ظٲہِرن اگر نہٕ جسمِ نبی روزِ، ظٲہِرن اگر نہٕ ذاتِ نبی روزِ، مگر ظٲہِرن روزِ میٲنِس اُمتس منٛز مویہِ نبی۔ اُمتس منٛز مویہِ نبی حضوٗر بٲگراوان، اُمتس منٛز مویہِ اقدس حضوٗر بٲگراوان۔ حدیثس چھُ رٲوی امام بخاری، امام مسلم، دۄنوَے روایت کٔرِتھ متفق علیہ حدیث مبارک بیان کران۔ امیُک مطلب گوٚو، دُنیہکٮ۪ن اطرافن اکنافن منٛز یپٲرۍ یپٲرۍ یہِ مویہِ مُقدس چھُ، یپٲرۍ یہِ مویہِ مُقدس چھُنہٕ پٲنۍ پانے ووتمُت کینٛہہ، بلکہِ یہِ مویہِ مُقدس چھُ واتنومُت جناب محمد رسول اللہ۔ جائے اقسمه بین الناس، لوٗکن منٛز بٲگرٲیِو یہِ مویہِ مُقدس۔ حضرت سلمہ رضی اللہ، اُم سلمہ رضی اللہ تعالیٰ عنہا، یۄس نبی پاک علیہ السلامن اہلیہ ٲس، دپان، مدینس منٛز ییٚلہِ کٲنٛسہِ نظر لگہِ ہے، ییٚلہِ کٲنٛسہِ، چھُو نا تُہۍ دپان، نہ حض بچس دِتہٕ پھۄکھ، أمِس حض لٔجمٕژ، نہ حض کتھ کٔرِو بڑِ بڑِ، أمِس حض لٔجمٕژ۔ دپان، مدینس منٛز ییٚلہِ کٲنٛسہِ بچس نظر لگہِ ہے، یا اگر کانٛہہ بیمار سپدِ ہے، یِم ٲسۍ لاران نبی صٲبنہِ اہلیہ تہٕ ییٚمہِ اُمت چہِ ماجہِ حضرت اُم سلمہس، اے اُم سلمہ، فلٲنی بچہِ گوٚو بیمار، فلٲنِس لٔگۍ دٲدۍ لد، فلٲنِس حض گوٚو یہِ چیٖز، أمِس ہے کرو تہٕ کرو کیٛاہ؟ اُمہِ سلمہ ٲسٕکھ فرماوان، مہ بٔرِو پرواے۔ فرماوان، اُمہِ سلمہ ٲس موے اقدس نبی کڑان چاندی ہٕنٛدِ نلہِ منٛز نٮ۪بر، یِہے ٲس آبس منٛز بُڑناوان، یِہے آب ٲسۍ بیمارن دِوان تہٕ تِمن اوس مِلان شفا۔ اُمہِ سلمہ، یہِ کیٛاہ؟ دوٚپُن، یہِ چھُ موے نبی تہٕ اتھ منٛز چھِ برکت۔ تُہۍ چھِو نہٕ بیدارٕے سٲری۔ یہِ چھُ موے نبی، تتھ منٛز چھِ برکت۔ وۄنۍ بوٗزِو بخاری شریفٕکۍ الفاظ کیٛاہ۔ حضرت عثمان بن عبداللہ فرماوان، بہٕ سوٗزنس پننہِ گرٕ واجنہِ نبی پاک علیہ السلامن ہٕنٛدِ اہلیہ اُمہِ سلمہس نِش۔ دپان، ییٚلہِ بہٕ تور ووتُس، پتہٕ فرماوان، دپان، فخرجت من شعر رسول اللہ۔ تٔمۍ کوٚڑ نبی پاکن ہُنٛد موے مقدس۔ وکانت تمکہ فی جلجل من فضۃ۔ دپان، یۄس سۄ نٔلۍ ٲس، یتھ منٛز موے پاک اوس، سُہ اوس چاندِ ہُنٛد بنیومُت۔ سُہ اوس، امے منٛز کوٚڑُن یہِ موے مقدس نٮ۪بر، پتہٕ اوس بڑناوان آبس منٛز، فشرب منہ مریض، تمے منٛز ٲسۍ بیمار چٮ۪وان تریش تہٕ تِمن بیمارن اوس مِلان شفا۔ مےٚ دوٚپمس، موے مقدس چھُ نبی سُنٛد، چھُ نبی پاکن ہٕنٛزِ گرٕ واجنہِ حضرت اُمہِ سلمہس نِش۔ مےٚ دوٚپمس، اُمہِ سلمہ، اسہِ ؤنِو نا، یہِ کتھ جایہِ تھوٚو؟ دپان، چاندِ ہٕنٛدِ نلہِ منٛز۔ کتھ منٛز؟ بڑِ ؤنِو۔ نہ حض، بدل کانٛہہ اوس نا بانہ اتہِ یتھ منٛز یہِ تھاونہٕ یی۔ امام قسطلانی تہٕ بٔڑۍ بٔڑۍ محدثین ونان، دپان، دراصل اوس أمۍ تھوٚومُت چاندِ ہٕنٛدِ، علماء فرماوان، دراصل اوس أمۍ تھوٚومُت موے پاک چاندِ ہٕنٛدِ نلہِ منٛز امہِ موٗجوٗب، اُمتس گژھِ نا پتہ لگٕنۍ صحابیاتن کوتاہ اوس احترام موے پاک رسول کریم۔ اللہ اکبر۔ امہِ موے مقدسٕچ عظمت، وقار، تھزر تہٕ بجر۔ ہاں، ییٚتہِ چھِوا بیدار سٲری؟ کٔرِو بڑِ اکہِ لٹہِ یا رسول اللہ۔ یِہوٚے وجہ آقائے نامدار مدنی تاجدار علیہ السلام چھُ یہِ موے مبارک بٲگراوان۔ دپان، یِمن موے مقدس رٹن والٮ۪ن منٛز چھُ سیدنا حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ۔ دپان، خالد بہٕ تہِ لاریوس۔ کیٛاہ؟ گۄڈٕ بوٗزوا مولانا تھانوی کیٛاہ چھُ لیکھان؟ مولانا اشرف علی تھانوی لیکھان، دپان، تن تہِ اوس نبی پاک علیہ السلام موے مبارکن حلق کران، مگر تن چھُنہٕ نبی پاکن زانٛہہ تہِ یہِ موے مبارک بٲگرٲومٕتۍ۔ أزۍ کیٛازِ چھُ حضور موے ناز بٲگراوان؟ دپان، در حقیقت اوس نبی پاک علیہ الصلوۃ والسلام زانان، ییٚلہِ تہِ کانٛہہ مس کاسہِ، سُہ مس چھُ پٮ۪وان وُڈراوُن، پٮ۪ٹھٕ چھُ پٮ۪وان تتھ میٚژ ترٛاوٕنۍ۔ مگر از چھُ نبی کریم پننٮ۪ن موے مقدسن بدل کُنہِ جایہِ دِوان، سیوٚدُے صحابن منٛز بٲگراوان۔ مولانا تھانوی لیکھان، دپان، دراصل چھُ امیُک وجہ یُتُے یوت، حضور ٲسۍ زانان، مےٚ چھُ دُنیا منٛز نیرُن، مگر نبی سٕنٛدٮ۪ن اُمتین چھُ نبی سُنٛد تیوٗت محبت۔ اگر بہٕ یِم موے مبارک وُڈراوکھ، یِم یار واتن توٚتُے، میٚژ کڑن نٮ۪بر تہٕ تتہِ تہِ کڑن نٮ۪بر موے رسول۔ دوٚپُن، یُس یِم پتہٕ موے نبیَس میٚژِ منٛز کڑن نٮ۪بر، لہذا تھٲیِن یِم میانہِ طرفہٕ یہِ بابرکت موے مبارک پانس منٛز موجود۔ سیدنا خالد بن ولید رضی اللہ تعالیٰ عنہ فرماوان، دپان، ییٚلہِ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ یہِ موے مبارک آیہِ بٲگراونہٕ، دوٚپنس، اے میانہِ یار خالد، مےٚ ون تم یِمن موے مقدسن کیٛاہ چھُے ژےٚ کرُن؟ ہاں، یِمن موے مقدسن، وٕچھِو، سارنٕے چھُ نبی یورے بٲگراوان۔ أمِس تہِ ییٚلہِ کینٛہہ موے مقدس آیہِ نا، أمِس پرُژھ نبیَن سوال۔ کیٛاہ پرُژھ؟ گوٚو حضور چھُ زانان، ییٚمِس یارس چھُ کیٛاہ تام پروگرام بدل۔ دوٚپنس، اے میانہِ خالد، مےٚ ون تم، ژےٚ کیٛاہ چھُے یِمن موے مقدسن کرُن؟ ؤلِو بوٗزِو اعتقادیو اعتقاد کیٛاہ گوٚو۔ یِم چھِنہٕ پتہٕ، ییٚلہِ نفرس علم آسہِ نا کمزور، سُہ چھُنہٕ پتہٕ گرِ وٕچھان، یہِ تہِ چھا حدیث۔ علمٕچ کمزوری، سُے چھُ بد عقیدٕ ہٮ۪کان بٔنِتھ۔ حضوٗرو فرموو، مےٚ وَن تم، ژےٚ کیٛاہ چھُے یِمن مویہِ پاکن کرُن؟ نبی چھُ ونان پننِس صحابیس، تلس صحابی سُنٛد اعتقاد بوٗزِو۔ دوٚپنس، اتبرک بہا یا رسول اللہ، محبوب میانہِ، اکھ کرہا بہٕ یِمو مویہِ پاکو نِش برکت حٲصِل۔ واستعین بہا علی القتال قتال اعدائی، ییٚلہِ دشمنن سۭتۍ مےٚ جنگ گژھِ ہے، امہِ کہِ وجہ سۭتۍ گژھِ ہے مےٚ مدد حٲصِل یا رسول اللہ۔ کمہِ کہِ وجہ سۭتۍ؟ واستعین، مےٚ کُن تھٲیِو خیال۔ تَلہٕ سٲری ؤنِو یہِ عربی پٲٹھۍ۔ تی چھُو تُہۍ دَپان، ایاک نعبد و ایاک۔ یِم چھِنہ دۄہے آسان نستعین وَنان، سُے نستعین چھُ یہِ تہِ وَنان۔ البتہ أمۍ ہیوٚت نہٕ خۄدا صٲبُن ناو، أمۍ ہیوٚت مویہِ رسوٗلُک ناو۔ کیٛازِ یِمن ٲس پتہ خۄدا صٲب کیٛاہ گوٚو تہٕ نبی صٲب کیٛاہ۔ یا چھِ برکت امِچ، وسالت امِچ، عنایت امِچ، باقٕے چھُ عطا کرن وول ذاتِ پاکہِ ہستی۔ دوٚپُن، محبوب میانہِ، زٕ کامہِ نیرن مےٚ مویہِ پاکو منٛز۔ دوٚپنس، وَن سا کیٛاہ کیٛاہ؟ دوٚپنس، اتبرک بہا یا رسول اللہ، امے سۭتۍ حض گژھِ مےٚ برکت حٲصِل۔ واستعین بہا علی القتال قتال اعدائی، ییٚلہِ مےٚ دشمنن سۭتۍ جنگ گژھِ، امہِ کہِ برکتے گژھِ مےٚ مدد حٲصِل یا رسول اللہ۔ نبی پاک گوٚژھ یورٕ فرماوُن شرک، بدعت، کفر، ناجائز۔ مدد کرن واجِنۍ ذات چھِ ذاتِ پاکہِ حضرت اللہ۔ اہن میانہِ مویہِ مبارکو سۭتۍ کیٛاہ گژھِ؟ دُنیاہس تہِ چھُ مس ژھٮ۪نان تہٕ میٲنۍ مویہِ مبارک تہِ ژھیٚنہِ۔ صحابہ بھی جانتے ہیں، موئے نبی اور ہے، موئے امتی اور ہے۔ ییٚلہِ نبیَن فرمونس، مےٚ وَن، ژےٚ کیٛاہ چھُے یِمن مویہِ مبارکن کرُن؟ دوٚپنس، محبوب، مےٚ نیرن زٕ کامہِ، اکھ میلہِ مےٚ یِہنٛز برکت، بیٚیہِ میلہِ مےٚ امے سۭتۍ مدد تہِ یا رسول اللہ۔ یورٕ ووٚننس نبی پاکن، نہ، تُہۍ نے بوٗزوٕے نہٕ۔ سبحان اللہ گژھِ۔ یہِ بہٕ وۄنۍ وَنہٕ، تَمہِ پتہٕ ننہِ مےٚ سبحان اللہ کیُتھ گژھِ۔ یورٕ ووٚننس نہٕ حضوٗرو یہِ گوٚو شرک، یورٕ ووٚنُس نہٕ حضوٗرو یہِ گوٚو کفر، یورٕ ووٚننس نبی پاکن، لا تزال منصورا ما دامت معک۔ غلام میانہِ، چٲنِس عقیدس چھُ نبی مہر تراوان، ییٖتِس کالس میٲنۍ موے مبارک ژےٚ سۭتۍ روزان، ہر جنگس منٛز روزکھ ژٕے فتح تہٕ غلبہٕ حٲصِل کران۔ مبارک تس وُچھُے ییٚمہِ کعبہٕ چشیمو۔ کٔڑِو اتھ نٮ۪بر تہٕ بڑِ بڑِ یا رسول اللہ۔ مبارک تس وُچھُے ییٚمہِ کعبہٕ چشیمو۔ بلا شک کعبہٕ چھُم مدینے میں۔ اللہ صلی اللہ علیہ۔ ہے گُزر ما واو چھُے مدینے ژےٚ، گُزر ما واو چھُے مدینے ژےٚ، ہٮ۪تم ہمراہ نِتم نئے میں۔ اللہ صلی اللہ۔ وسلم علیک۔ حضور فرماوان، میانہِ غلام، میانہِ دیوان، ییٖتِس کالس میٲنۍ مبارک موے مقدس ژےٚ سۭتۍ روزان، منصورا، نصرت تہِ آسی ژےٚ تہٕ غلبہٕ تہِ گژھی ژےٚ حٲصِل۔ نہ، کتھ تہِ کٔرِو وۄنۍ سٲری۔ نصرت تہِ آسی، غلبہٕ تہِ گژھی۔ 33 ؤرین قریباً کوٚر لگاتار جنگ سیدنا خالد بن ولیدن۔ کسی جنگ میں بھی خالد بن ولید ناکام نہ رہے۔ غزوہ تبوک ییٚلہِ گوٚو، غزوہ اکھ ییٚلہِ سپدیو، غزوہ موتہ ییٚلہِ گوٚو، جنگ کِس مٲدانس اندر ییٚلہِ خالد بن ولیدن تلوار کٔڑ نٮ۪بر، اتے چھُ چلاوان چلاوان اورٕ آو پہلوان اکھ، یُس طاقتور واریاہ اوس۔ دپان خالد بن ولید رضی اللہ تعالیٰ عنہ درٛاو أمِس سۭتۍ جنگ کرنہِ۔ صحابن چھِ پتہ کینٛہہ تہِ گٔژھتن۔ یہِ نا ؤسۍ پیٚیہِ، یہِ نا ہارِ۔ دپان ییٚلہِ ہُہ پہلوان آو، تٔمۍ لٲگۍ دبہٕ ترٛاوٕنۍ۔ خالد بن ولید پیوٚو اچانک ؤسۍ۔ ییٚلہِ یہِ ؤسۍ پیوٚو زٔمیٖنس پٮ۪ٹھ، ٹوٗپۍ پیٚیہِ پتھر، پہلوان کھوٚت چھاتہِ پٮ۪ٹھ۔ امہِ ساتہٕ چھُ نا پان بچاوُن، چھُ دپان، میون چھُ سہلٕے، چھا کانٛہہ باوفا یارا یُس میانہِ ٹوپہِ دِ یوٗرۍ؟ سٲری گٔے حٲران، ییٚمِس کیٛاہ گوٚو؟ اَکہِ قبیٖلُک اکھ نفر گوٚو دوان دوان تہٕ لاران لاران۔ تٔمۍ تُج جلدی ٹوٗپۍ تہِ دِژنس۔ ییٚلہِ ٹوٗپۍ تھٲوٕن سرِ مُبارکس اندر، کُنُے دب کوٚڑُن پہلوانس۔ یہِ سورُے جنگ زیوٗن حضرت خالد بن ولیدن۔ کٔمۍ تام کوٚر سوال، دوٚپنس، خالد، جنگ تہِ گوٚو پوٚزُے، لڑٲے تہِ گٔے پوٚزُے، ہم نے جیت بھی لیا، أکِس سوالس ون تہٕ جواب۔ أکِس سوالس ون تہٕ۔ تِمو دوٚپُس، بولیے ضروٗر۔ دوٚپُن، نہ حض، مٲدانہِ کارزارس منٛز نَے چھُنہٕ پلون ہُنٛد خیال روزان۔ تۄہہِ روٗدوا پننہِ ٹوپہِ ہُنٛد خیال؟ نہ حض، آپ کی جان تو اس کے ہاتھ میں تھے۔ یورٕ ووٚتھُ خالد بن ولید، دوٚپنکھ، میری جان تو اس کے ہاتھ میں تھی، میرا دل تو اسی ٹوپی میں تھا۔ یعنی زن تو اوس میون دل تٔتھۍ ٹوپہِ اندر۔ خالد، کیٛاہ معنی، کیٛاہ مقصد؟ دوٚپُن، ییٚمہِ دۄہ نبی پاکس تِم مویہِ مُبارک رٔٹِم، ییٚمہِ دۄہ حضوٗر پاکن تِم مویہِ مُقدس رٔٹِم، تِم مویہِ مُبارک تُلِم، تِم ٲسِم پننہِ ٹوپہِ تھٲومٕتۍ أنٛدرۍ کِنۍ سُوِتھ۔ جس بھی جنگ میں میں جیتا ہوں، اپنی طاقت پر نہیں، نبی کے موئے کی روحانی برکت سے جیتا ہوں۔ حضوٗرن ہٕنٛدٮ۪ن مویہِ مُقدسن ہٕنٛدِ روحٲنی طاقت سۭتۍ، روحٲنی قوت سۭتۍ۔ کیٛازِ تٔمۍ اوس نا ووٚنمُت، "واستعینوا بها علی الاعداء"، امہِ کہِ برکت گژھٕ بہٕ دُشمنن پٮ۪ٹھ غٲلب یا رسول اللہ۔ کمہِ کہِ برکت؟ ما چھُو بڑِ بڑِ ونان، کمہِ کہِ برکت؟ اتہِ چھُنہٕ چِرک پِرک چلان کینٛہہ۔ اتھ چھُ پٮ۪وان علم ونُن، نالیج پٮ۪وان ونُن۔ You have to provide the knowledge. یہِ چھُنہٕ دُنیاہس منٛز اعتقادٕے کانٛہہ، نہ حض، بہٕ چھُس نہٕ تبرُک ماننٕے، بہٕ چھُس نہٕ پھۄکھ ماننٕے۔ چانہِ نہ ماننہٕ سۭتۍ ما گوٚو سُہ چھُنہٕ۔ تَلہٕ حض کتھ کٔرِو سٲری۔ ژٕ مانکھا یا یہِ چھُ اُمتن مونمُت۔ ژٕ مانکھا یا یہِ چھُ خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلن۔ اللہ اکبر۔ مگر انسانس چھُنہٕ حض مسلہٕ، أمِس چھُنہ منٛزٕ مٔشِتھ گژھان۔ نہ ؤنِو۔ ییٚلہِ پتہٕ ٹایم مۄکلہِ، پتہٕ دٔپِو نہ حض تسلی آو نہٕ۔ انسانس چھُنہٕ حض مسلہٕ، أمِس چھُ منٛزٕ منٛزٕ کیٛاہ؟ چھُس نہ گژھان۔ سیدنا خالد بن ولید رضی اللہ تعالیٰ عنہ، یِمے درٛاے اکہِ دۄہ جنگ کرنہٕ خٲطرٕ مُلکہِ شام، جبلہ ابن ابہم، جبلہ ابن ایہم، أتھۍ قومس خلاف لڑنہٕ باپتھ۔ ییٚلہِ خالد بن ولید مٲدانہِ کارزارس منٛز ووت، نیام کجکھ تلوارو منٛز، تلوار کجکھ نیامو منٛز نٮ۪بر۔ اب مٲدانہِ کارزار سجا، صحابو تہِ دوٚپ، پرواے چھُنہٕ کینٛہہ، خالد بن ولید بھی ہمارے ساتھ ہے۔ ییٚلہِ مٲدانہِ کارزارس منٛز تلوار چلے، نیزٕ چلے، مُسلمان گٔے وارٕ وارٕ کمزور۔ تھٔکِوا؟ کیٛاہ گٔے؟ خالد بن ولید چھُ یِمنٕے منٛز۔ یِمن آیہِ مگر نہ، سٲری ؤنِو، کیٛاہ آیا؟ یِمن ہیٚژٕن کمزوری، کمزوری، کمزوری۔ خالد بن ولید تہِ چھُ میدانِ کارزارس منٛز، باقٕے یار تہِ چھُ میدانِ کارزارس اندر۔ ییٚلہِ یِمن کمزوری، کمزوری، کمزوری آیہِ، وۄنۍ ووت وقت یِم ہارہن یہِ جنگ اور مسلمانن سپدِ ہے نہٕ فتح کینٛہہ۔ خالد بن ولید چھُ پریشانِ حال، صحابہ چھِ پریشانِ حال۔ ہوتہِ چھُ مدینس منٛز نبی کریم صلی اللہ علیہ وسلم سُنٛد صحابی اکھ۔ أمی چھُ آرام ترٛوومُت، أمی چھِ شامن نِندٕر ترٛٲومٕژ۔ أمِس اوس ناو سیدنا حضرت ابو عبیدہ رضی اللہ تعالیٰ عنہ۔ أمِس ٲس نِندٕر، یہِ چھُ مدینس منٛز شۄنٛگِتھ، اچانک گٔے جلوٕ گر حضرت رسول کریم صلی اللہ علیہ وسلم۔ خٲبۍ۔ لولہٕ، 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 لولہٕ۔ حضور گٔے خٲبۍ منٛز جلوٕ گر۔ دوٚپُن، ابو عبیدہ، ژٕ کیٛاہ چھُکھ مدینس منٛز کران؟ جل جل نیٖرِو، فوجی دستہٕ پکنٲیِو پانس سۭتۍ۔ جل جل وٲتِو میدانِ کارزارس اندر۔ کتھ منٛز؟ دوٚپمس، کیٛازِ حض؟ دوٚپنس، خالد بن ولیدس آیہِ کمزوری۔ وعدٕ کیٛاہ چھُ؟ تُہۍ نہ چھِو کتھ کرٲنی سٲری۔ وعدٕ کیٛاہ چھُ؟ ژےٚ میلی فتح ییٖتِس کالس یہِ مویہِ مُقدس ژےٚ سۭتۍ آسہِ۔ خالد بن ولیدس چھُ پنٕنۍ یار ونان، خالد، تۄہہِ نے اوسوٕ زانٛہہ پسپٲیی گژھنٕے، از کیٛاہ وجہ؟ دوٚپنکھ، لوگو، میٲنِس سرِ مُبارکس کُن چھُو نا نظر دِوان، از ہا چھِ ٹوٗپۍ گٔمٕژ مےٚ کرے مٔشیٖد۔ یتھ منٛز مویہِ نبی ٲسۍ، یتھ منٛز مویہِ رسول ٲسۍ، سۄ ٹوٗپۍ چھِ پیٚمٕژ مےٚ گرے۔ تو کائناتس تھووُن قیامتس تام ؤنِتھ، ہر جنگ میں مجھے فتح حاصل ہوتی تھی، میرے جسم کی طاقت سے نہیں، موئے نبی کی طاقت سے۔ ٹھیٖک چھا؟ ییٚمہِ دۄہ ٹوٗپۍ پیٚیہِ گرِ، ؤنِو بڑِ بڑِ، بڑِ بڑِ، بڑِ بڑِ۔ تَمہِ دۄہ کیٛاہ آیہِ؟ ہورٕ گوٚو ابو عبیدہ خٲبۍ منٛز جلوٕ گر حضور۔ دوٚپنَس، تُہۍ کیٛاہ مدیٖنَس منٛز یار کران؟ دوان دوان نیٖرِو، جل جل نیٖرِو۔ سیدنا خالد بن ولید رضی اللہ تعالیٰ عنہ، اس کی مدد کرو، نصرت کیجیے۔ ابو عبیدہ دپان، مےٚ کیٛاہ وُچھ خواب، جلوٕ گوٚو تھوٚد ؤتھِتھ۔ یہِ ووٚنُن نہٕ، یہِ چھُ خواب۔ نہ، تۄہہِ کھٔژ وۄنۍ نِندٕر بس۔ بڑِ، بڑِ، بڑِ۔ یہِ ووٚنُن نہٕ، یہِ چھُ خواب مۄکلیو۔ دوٚپُن، یہ خواب نہیں، مصطفیٰ کا پیغام ہے۔ کیٛازِ حضور ییٚلہِ از کٲنٛسہِ پیغام دِن، تَمیُک میٖڈیم آسہِ خوابٕے۔ The Prophet Muhammad Mustafa, if he want to convey the message, a main medium will be the dream. Medium کیٛاہ آسہِ؟ خواب۔ الٹی ہی چال چلتے ہیں دیوانگان عشق، آنکھوں کو بند کرتے ہیں دیدار کے لیے۔ اللہ، اللہ، آواز گئی، دوٚپنکھ، ہیا، دپان، تتہِ چھِ کمزوری آمٕژ، نیٖرِو۔ تمام لُکھ گٔے جوک در جوک نیران۔ مدیٖنس منٛز چھِ آواز گژھان، خالد کے لیے چلو، خالد کے لیے چلو۔ اللہ اکبر، یِم آواز گٔے خالد بن ولید سٕنٛز خاندارنہِ ہٕنٛدٮ۪ن کنن منٛز۔ تُہۍ کھٔژوٕ نِندٕر، بڑِ کٔرِو سبحان۔ یہِ گٔے ہُشار، دوٚپُن، اما راتھ گٔے آواز کیٛاہ گژھان؟ آواز کیٛاہ؟ اَتہِ بوٗزُن اعلان گژھان۔ ہے دپان، خالد بن ولیدس چھِ آمٕژ کمزوری۔ دوٚپُن، یہِ چھُنہٕ مُمکِنٕے۔ میٲنِس سردارس یی کمزوری، یہِ چھُنہٕ۔ دپان، خالد بن ولید سٕنٛز گرٕ واجِنۍ گٔے جلدی تھوٚد ؤتھِتھ، برونٛہہ پہمتھ ییٚلہِ پٔچ، أمۍ مُژروو کمرس دروازٕ تہٕ وُچھُن کیٛاہ، تاکس پٮ۪ٹھ چھِ ٹوٗپۍ موجوٗد۔ دوٚپُن، ہاے افسوس۔ تٔمۍ سۭتۍ چھِ ٹوٗپۍ پیٚمٕژ۔ اللہ اکبر۔ بہرحال، صحابہ کبار درٛایہِ مٲدانِ کارزارس منٛز۔ ابو عبیدہ دپان، ییٚلہِ أسۍ پکان گٔے، اسہِ وُچھ پانس برونٛہہ کنہِ کُس تام گُر سوار طاقتور پکان۔ اسہِ دوٚپ، یہ بندہ کون ہے یُس اسہِ ؤنِو سٲری، یُس اَسہِ، أسۍ چھِ لارِ پتہٕ پتے، أسۍ کرو ملاقات۔ مگر یہِ جنگ وول سپاہی اوس یوٗت طاقتور، یہِ لاریو مٲدانِ کارزارس اندر۔ دپان أمِس منٛز ٲس تیٖژاہ قوت، یِم تہِ دُشمن ٲسۍ، تِمن لاریو یہِ پتے، سٲری دُشمن چھِ ژلان، یہِ چھُ یِمن مگر پتے لاران۔ دپان تِم گٔے واریاہ دوٗر تہٕ خالد بن ولیدس آو آرام۔ ہُم صحابی وٲتۍ نزدیٖک نزدیٖک، دوٚپُکھ، یہِ کُس؟ تہٕ وُنے ٲسۍ پکٲنی ٲسۍ، یہِ کُس؟ أمۍ ژھُن یِمن لار۔ دپان ٲسۍ لارے، دپان ٲسۍ، دوٚپُس، حضرت، تُہۍ کم گٔیوٕ؟ اورٕ آو خالد بن ولید، دوٚپمَس، ہے، تُہۍ کم حض چھِو؟ دوٚپمَس، بہٕ چھُس نہٕ، بہٕ چھَس۔ ہاے، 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 بڑِ، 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 بڑِ۔ بہٕ چھُس نہٕ، بہٕ چھَس۔ دپان پردٕ تُلُن تھوٚد، دوٚپنَس، خالد بن ولید، بہٕ چھَس چٲنۍ گرٕ واجِنۍ۔ ہاے، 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 بہٕ چھَس چٲنۍ۔ اے محترمہ، یہ تو بتائیے حال کیا؟ دوٚپُن، ییٚتہِ نہ چھُ خالد زینان پننہِ طاقت، نہ چھَس بہٕ زینان پننہِ طاقت۔ ییٚلہِ ٹوٗپۍ گٔے أہنٛدِس کلس تہٕ مدد گوٚو أمِس سۭتۍ۔ ییٚلہِ ٹوٗپۍ گٔے میٲنِس کلس تہٕ مدد گوٚو مےٚ سۭتۍ۔ ییٚلہِ ٹوٗپۍ گٔے أہنٛدِس، مدد گوٚو۔ ییٚلہِ ٹوٗپۍ گٔے، مدد گوٚو مےٚ سۭتۍ۔ ییٚتہِ چھِوا حٲضِر کینٛہہ؟ وۄنۍ یَتھ یُکُن بہٕ وۄنۍ چھُس نہ پکان، اَمہِ خٲطرٕ چھِ تۄہہِ کَن تہِ تھاوٕنۍ کھڑا تہٕ أچھ تہِ تھاوٕنۍ کھڑا۔ اَتھ کٔرِو بَڑِ یا رسول اللہ۔ تھٲیِو نظر۔ اکھ شخص اوس، أمِس اوس ناو سیدنا حضرت عبداللہ حسنی، پٔرِو بڑِ بڑِ رضی اللہ تعالیٰ، رحمت اللہ تعالیٰ علیہ۔ یِم ٲسۍ خاندانس منٛز ساداتو منٛز، یعنی خاندان چھُ أمۍ سُنٛد حضرت امام حسن رضی اللہ تعالیٰ عنہ، اہل بیتو منٛز اوس۔ امام حسن سٕنٛدیو اولادو منٛز، تَلہٕ حض اَکہِ لَٹہِ ؤنِو ناو، حضرت عبداللہ حسنی، ؤنِو بڑِ بڑِ، عبداللہ۔ یِم درٛاے اَکہِ دۄہ عربہٕ پٮ۪ٹھ، ہجرت کٔرٕکھ ہندوستان۔ کوٚت؟ دوٚپُن، یِمن چوٗنٛکہِ یِم تہِ سادات چھِ نا، یِم چھِ اکثر چھِ یِمو ہجرت کَرِمٕژ۔ کَمہِ خٲطرٕ؟ ییٚلہِ یہِ ہندوستان ووت، أمۍ کٔر ہندوستانس منٛز قیام، مگر أمِس ٲس پننہِ خاندانٕکۍ ترٛےٚ توٚبرُک موٗجوٗد۔ مےٚ باسان، تُہۍ تھٔکِو۔ وُنہِ نہٕ کِہیٖنۍ، مےٚ کُن تھٲیِو خیال۔ کٔژ توٚبرُک؟ اکھ اوس أمِس نبی پاک صلی اللہ علیہ وسلم سُنٛد مویہِ مُبارک۔ کٔژ گٔے؟ کٔژ گٔے؟ دوٚیِم اوس أمِس شاہِ ولایت حضرت علی المرتضیٰ کرم، تِہُنٛد عمامہ مُبارک۔ کٔژ گٔے؟ بیٚیہِ اوس أمِس حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم سُنٛد سُہ زیٖن، یتھ پٮ۪ٹھ سوارِ پٮ۪ٹھ چھِ سوار۔ سمجھ آوا؟ کٔژ چیٖز آیہِ؟ چوٗنٛکہِ یہِ اوس نہٕ عام نفر، یہِ اوس نبی سٕنٛدِ خاندانکُے۔ ییٚلہِ ہندوستان ووت، تقریباً 22 ٹُو 23 ؤری۔ کۭژاہ؟ أمۍ کٔر ییٚتہِ قیام، اقامت ترٲوٕن، ییٚتہِ رووُن۔ تہٕ ییٚلہِ دہلی منٛز روٗد، اَمہِ پتہٕ گوٚو أمِس 2 وُہٕرۍ بعد انتقال۔ أمِس اوس فرزند اکھ سیدنا حضرت حمید رحمت اللہ تعالیٰ علیہ۔ چوٗنٛکہِ یہِ اوس وۄنۍ انڈیاہَس منٛزٕے روزان، اَکہِ دۄہ آو أمِس خیال، نہ، سوری، یَتھ علاقَس منٛز یہِ روزان اوس، تَتھ ٲسۍ وَنان بیجاپوٗر۔ کیٛاہ؟ اَکہِ دۄہ آو أمِس سید حمید رحمت اللہ علیہ خیال، دوٚپُن، بہٕ گژھٕ دہلی کُنہِ کامہِ خٲطرٕ۔ اَتہِ ٲس دہلی منٛز سراے اکھ آسان۔ سراے چھُوا سمجھان؟ ییٚتہِ مُسافِر چھُ قیام۔ یُتھُے أمۍ قیام کوٚر، أتھۍ اثناہَس منٛز آو ہندوستان کہِ بیٚکہِ علاقُک اکھ نفر، تَمیُک ناو وَنہٕ نہٕ بہٕ وُنہِ۔ ییٚتہِ چھُوا کِنہٕ نہ؟ نہ تھٔکِوا؟ اَتہِ چھِ۔ تگڑس منٛز روٗزِو، تگڑس منٛز۔ ہندوستان کہِ بیٚکہِ علاقُک نفر، ناو وَنہٕ نہٕ بہٕ علاقُک وُنہِ، برونٛہہ پَہَن وَنہٕ۔ أمِس شخصس اوس ناو نوٗر الدیٖن۔ تَلہٕ حض ؤنِو تُہۍ تہِ رحمت اللہ النیشاپوری۔ یُس یہِ نوٗر الدیٖن اوس، یہِ ووت دہلی۔ أمِس گوٚو اچانک ملاقات حضرت حمید رحمت اللہ علیہ۔ کیٛاہ گوٚوس؟ ییٚلہِ یِمن ملاقات گوٚو، مگر یُس یہِ نوٗر الدیٖن اوس نا، یہِ اوس بزنس مین، یہِ اوس تجارت خٲطرٕ تور گوٚمُت۔ ہُہ اوس دیٖندار، یہِ تہِ اوس رُتُے، مگر کٲم اوس کران تجارت۔ تہٕ أمِس لوٚگ مزٕ أمِس سۭتۍ، نہ حظ لگٮ۪س نہ۔ تَلہٕ حظ کَتھ کٔرِو، لگٮ۪س نہ۔ ییٚلہِ عالم تہِ آسہِ، ساداتو منٛز آسہِ، اَتٮ۪تھ کوتاہ مزٕ بلاے آسہِ۔ أمِس گوٚو زبردست اشتیاق، أمِس گوٚو زبردست أمِس سۭتۍ نا۔ منٛزٕ گوٚو کینٛہہ ٹایما، أمِس نوٗر الدیٖنس چھُ وۄنۍ واپس پننِس شہرس منٛز گژھُن۔ مےٚ کُن چھا توجہ سارنٕے؟ نیرنہٕ وِزِ ووٚن أمۍ، دوٚپُن، بہٕ کرٕ ہا گۄڈٕ ملاقات کٔمِس سۭتۍ؟ حمیٖدس سۭتۍ۔ تٔمِس ونہٕ ہا بہٕ حظ۔ تٔمۍ دوٚپُن، ٹھیٖک چھُ، یہِ لاریو۔ دوٚپُن، ییٚلہِ ہسا بہٕ اور اندر، مگر امہِ دۄہ ہسا ٲس شبِ معراج۔ مرحبا، کیٛاہ اوس؟ شبِ معراج۔ دپان، ییٚلہِ ہسا بہٕ اور ژاس، شبِ معراج کہِ رٲژ، مےٚ ہسا وٕچھ اتہِ لُکھ جمع، اتہِ یِم شبس منٛز، مگر اتہِ یِم ہاوان زیارتِ مویہِ اقدسِ نبی صلی اللہ علیہ وسلم۔ یہِ کوتاہ مستند مویہِ شریف چھُ۔ اتھ ما چھُ زن کٲشِر پٲٹھۍ نہ چھان، یہِ چھُنہ سیوٚد۔ دپان، ییٚلہِ أمۍ حضرت نوٗر الدیٖنن یہِ وٕچھ، أمِس ژوٚل أچھو کِنۍ۔ اللہ اکبر۔ دپان، نوٗر الدیٖن، مےٚ گٔے ییٖژ بے قرٲری، یوٗت گوٚو میون دِل مُبارک بے قرار۔ اللہ اکبر، یہِ محفل سماع گژھنہٕ پتہٕ چھُ میٲنِس دِلس منٛز الگٕے خیال یِوان۔ أمِس آو تیُتھ خیال یُس نہٕ عام پٲٹھۍ مُمکِن اوس۔ حضرت نوٗر الدیٖن کیٛاہ خیال؟ یہِ لاریو حضرت حمیٖدس، دوٚپُس، حضرت، مےٚ اوس عرض۔ تٔمۍ دوٚپنس، ضروٗر فرماو کیٛاہ؟ دوٚپنس، مےٚ پٮ۪ٹھے مہربٲنی یا کرکھ، عنایتا کرکھ، یہِ مویہِ نبی دِتہٕ مےٚ۔ سیدنا حمید رحمت اللہ علیہ ووٚنُس واپس، دوٚپنس، ہے مویہِ مقدسُک تمنا تہٕ آرزو کرن والہِ، چانٮ۪ن جذباتن چھُ قدر تہٕ احترام، مگر چونکہ ژٕ چھُکھ تاجر، ژٕ چھُکھ تجارت پیش، ژےٚ چھے تجارت کٮ۪ن کامٮ۪ن منٛز مصروفیت واریاہ، یتھ مویہِ مقدسس نا واتہِ نہٕ چانہِ دٔسۍ سُہ احترام کینٛہہ، یُس احترام اتھ شوٗبہِ ہے۔ نوٗر الدیٖن چھُس دپان، مہربٲنی۔ دوٚپنس، میانہِ کلہٕ پٮ۪ٹھ مگر آپ اس کا تقدس مکمل طور پر نہیں رکھ سکتے۔ نوٗر الدیٖن دپان، بہٕ تہِ کیٛاہ ونہٕ ہا، مگر دِل گوٚو مےٚ سٮ۪ٹھاہ زیادٕ افسردٕ۔ مےٚ دوٚپ، کاش مےٚ عنایت میلہِ ہے، یہِ مویہِ پاک میلہِ ہے۔ مگر یہِ نوٗر الدیٖن اوس تاجر ضروٗر، مگر عاشقِ رسول اوس۔ بزنس مین اوس ضروٗر، مگر دِل اوسُس نبی سٕنٛدِ لولن کوٚرمُت پارٕ پار۔ اللہ اکبر، یہِ محفل گُزرے۔ شام ییٚلہِ گوٚو، حضرت حمید رحمت اللہ علیہ ترٛوو آرام۔ ییٚلہِ نِندٕر ترٛٲوُن، خٲبۍ گٔے جلوٕ گر جناب نبی اکرم صلی اللہ علیہ وسلم۔ دوٚپنس، میانہِ فرزند حمید، نور الدین کے دل کو مت توڑ لیجیے۔ ژےٚ چھُے حُکُم نبی کران، ژےٚ چھُے حُکُم حضوٗر کران، دپان چھُ أمِس دِ یہِ مویہِ مُقدس۔ أمِس دِ یہِ۔ أمِس حضرت حمیٖدن ییٚلہِ چشمہٕ مۄزرایہِ، دپان تنہٕ اوس ہُہ ژھانڈان أمِس۔ نہ لولہٕ ؤنِو سٲری۔ تنہٕ اوس ہُہ ژھانڈان، وۄنۍ چھُ یہِ لاریو کوٚت گوٚو، کوٚت گوٚو؟ دوٚپمَس، حضرت خٲرٕے چھا، تۄہہِ کیٛازِ اوٚنوٕ تشریٖف؟ دوٚپُن، ہتا یارا، بہٕ حظ سوزنَس پانَس ژےٚ نِش رسوٗلِ کریٖم۔ 2 مِنٹَن کٔرِو تُہۍ گُمان، یہِ عاشق کیٛاہ آسہِ۔ نہ، 2 مِنٹَن کٔرِو دِلَن خیال، أمِس عاشقہٕ سُنٛد مقام کیٛاہ آسہِ۔ دوٚپمَس، حضرت کیٛاہ؟ دوٚپنَس، تَنہٕ وَنیٛاکھ ژےٚ، وۄنۍ ووٚنُے مےٚ نبی۔ پانے دیُتنَے نبی پاکن۔ رٔٹِو۔ نور الدینس گوٚو چشمو کِنۍ اوس جٲری۔ دوٚپُن، مےٚ میوٗلا تیٚلہِ یہِ مویہِ مُقدس، مےٚ میوٗلا تیٚلہِ یہِ بوٚڑ بارٕ تبرُک۔ دوٚپُن، اللہ اکبر، مویہِ شریٖف تُلُن۔ مویہِ شریٖف باپتھ دوٚپنس، آپ لیجیے۔ دوٚپنس، حضرت ٹھیٖک حظ چھُ۔ دوٚپُن، مویہِ مُقدس ہٮ۪تھ آو نور الدین لاہور کِنۍ۔ کپٲرۍ؟ خبر۔ ییٚلہِ لاہور کِنۍ ووت، واتان واتان، اتہِ اوس امہِ وقتہٕ ییٚتہِ ہندوستانس سٲرسٕے بادشاہ اورنگزیب۔ کُس؟ تٔمِس دوٚپُکھ، دوٚپُس، دپان حظ، فلٲنۍ چھُ اوٚنمُت۔ دوٚپنکھ، أنِن سا میٲنِس دربارس منٛز۔ مویہِ شریف ہٮ۪تھ۔ ییٚلہِ آو، دوٚپُس، حضرت کیٛاہ؟ دوٚپنَس، ژٕ بوز گۄڈٕ کَتھ، مویہِ شریف چھُ یا؟ دوٚپنَس، آ۔ دوٚپُن، یِتھ پٲٹھۍ مانہٕ نہٕ بہٕ، یہِ کرناو بہٕ گۄڈٕ چیک، ظٲہِرن تہِ تہٕ بٲطِنن تہِ۔ دوٚپُس، تہِ کیٛاہ گوٚو؟ چوٗنٛکہِ اورنگزیب اوس پانہٕ باپیٖر۔ تُہۍ کھٔژوٕ نیٚنٛدرٕے۔ کیٛاہ اوس؟ أمِس اوس ناو پیٖرس شیخ صالح رحمتہ اللہ۔ أمۍ اوٚن مُرشِد بُلٲیِتھ، دوٚپنَس، حضرت، یہِ حظ چھُ دعویٰ کران، یہِ چھُ مویہِ مُقدس۔ یَتھ دِتہٕ نظر۔ چونکہ یُس عاشق چھُنہ آسان، یہِ چھُنہٕ أچھو سۭتۍ دِوان نظر، یہِ چھُ نبیَسٕے پرٛژھان۔ نسا لولہٕ کٔرِو سبحان۔ دپان أمۍ کوٚر مراقبہ بۄن کُن تہٕ مراقبس منٛز کوٚرُن حضوٗرن سوال۔ تورٕ آو جواب دِنہٕ، آ بالکل، یہِ چھُ سونُے مویہِ مُقدس۔ اورنگزیب دپان، مےٚ تہِ مون دُنیا، مےٚ تہِ مون پیٖرن ییٚلہِ مون تہٕ مےٚ تہِ مون، مگر لُکن تہِ گژھِ نہٕ اعتراض، شک تہٕ شُبہ روزُن۔ اورنگزیب دپان، لہذا بہٕ کیٛاہ کرٕ کٲم؟ دپان، أمۍ اوٚن ماچھ۔ کیٛاہ؟ ماچھس منٛز بوٚڑنووُن مویہِ مُقدس۔ تۄہہِ یِیو نہٕ سمجھ کیٛازِ۔ اَمہِ پتہٕ أنِن مَچھِ۔ مَچھِ ہٕنٛز کٲم کیٛاہ؟ ہاے تُہۍ صحت۔ دپان مٔچھ چھُ پکان مگر اتٮ۪تھ چھنہٕ بیٚہوان۔ بیٖٹھٕے نہٕ جسمِ پاکسٕے ہرگز ذبابے۔ حضوٗر ہٕنٛدِ جسمِ اطہرس چھنہٕ زانٛہہ مٔچھ بیٖٹھمٕژ۔ أمۍ کوٚر ٹچ، دوٚپُن، بہٕ وٕچھٕ یہِ مٔچھ بیٚہیا کِنہٕ مٔچھ ما بیٚہہِ۔ أمِس گوٚو کلیئر رُکن منٛز تہٕ یہِ مویہِ شریف۔ دوٚپنکھ اورنگزیبن، دوٚپنس، ہے بوز سا یارا نوٗر الدیٖن صٲبا، چون شُکریہ، مگر مسلہٕ چھُ یِتھ پٲٹھۍ، ژٕ چھُکھ بزنس مین۔ أکۍ ترٛایو، بیٚکۍ روٚٹ۔ دوٚپنس، جناب، ژٕ چھُکھ تٲجر، ژےٚ نِش نا واتہِ نہٕ یتھ خاص احترام۔ دوٚپنس، حضرت، بہٕ کیٛاہ کرٕ تیٚلہِ؟ دوٚپنس، ژٕ کر اکھ چیٖز کٲم، یُس یہِ مویہِ مُقدس چھُ، یہِ تھاوو اجمیر۔ کتہِ؟ تتٮ۪تھ روزِ سیف۔ یہِ چھُ أمِس دپان، نہ حظ، بہٕ نہ حظ دِمے۔ ہُہ چھُس دپان، بہٕ تہِ کتہِ مانہٕ۔ ہے، یِم چھِ أمِس چار لدان، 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 لدان۔ ٲخٕر کار چلیو نہٕ شیخ نوٗر الدیٖنس۔ مٲنۍ تو، زن تہٕ لٔج أمِس جگرس منٛز حظ گٔیہِ زٕ حِصہٕ۔ پتہٕ دیُتنس مویہِ شریف، مگر دِلہٕ نہٕ۔ دوٚپُن، ہتا یہِ یِمو نیوٗ وۄنۍ۔ حالانکہ اورنگزیبن نیوٗ نہٕ زبردستی یہِ کینٛہہ، یہِ گژھِ یاد تھاوُن۔ تٔمۍ نیوٗ نہٕ یہِ زبردستی، البتہ تٔمۍ کوٚر أمِس تیوٗتاہ چار، ہے دِتہٕ وۄنۍ، دِتہٕ وۄنۍ۔ تُہۍ چھِوا بیدار سٲری؟ مگر یہِ دپان زن تہٕ نیوٗکھ مےٚ یہِ۔ ہاں؟ دپان اوشن کِنۍ تُلُس اوٚش نیٖرِتھ۔ أمِس اوس اَتھ محفِلہِ اندر، دَپان، یہِ اوس سٮ۪ٹھاہ زیادٕ اَمہِ پتہٕ ودان، اَمہِ مویہِ شریف چہِ جُدٲیی منٛز۔ کیٛاہ اوس؟ سٮ۪ٹھاہ ودان۔ أتھۍ جُدٲیی منٛز گوٚو أمِس نوٗر الدیٖنس انتقال۔ کیٛاہ گوٚوس؟ مگر انتقال کہِ وقتہٕ اوس أمِس نِش اکھ شخص۔ أمۍ ووٚن أمِس، دوٚپُس، مےٚ حظ چھُ عرض۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ہتا وۄنۍ نیوٗوٕ تۄہہِ یہِ مویہِ شریف، وۄنۍ چھَم ٲخری تمنا۔ وۄنۍ چھُم، بہٕ ییٚلہِ مَرَے، مےٚ کٔرۍزِ دفن تٔتھۍ مویہِ مُقدسَس نِش۔ ییٚتٮ۪تھ سُہ مویہِ شریف آسہِ، مےٚ کٔرۍزِ دفن۔ کُس ونان؟ ییٚمِس نفرس أمۍ یہِ، تٔمِس چھُ ہورٕ بادشاہ سوزان اورنگزیب خط، دپان چھُس، مےٚ سۭتۍ کر جلدی ملاقات۔ کیٛاہ کر؟ بادشاہس ما چھِ پتہ پھلٲنۍ گُزریو؟ یہِ شخص ووٚتھ تہٕ درٛاو۔ دوٚپُس، حضرت خٲرٕے چھا؟ دوٚپُس، ہے خٲرٕے چھُ، مےٚ ہا وُچھ خواب۔ دوٚپُس، مےٚ وُچھ۔ دوٚپُس، وَن حظ کیٛاہ خواب؟ اَمہِ پتہٕ وَنہٕ بہٕ أمۍ کیٛاہ اوس خواب وُچھمُت۔ گۄڈٕ بوٗزِو، یہِ شخص نوٗر الدیٖن، ییٚمِس یہِ مویہِ شریف اوس، تۄہہِ چھا پَے یہِ کُس اوس؟ یہِ کَتیُک اوس؟ یہِ شخص اوس کٲشُر۔ نِندٕر کھٔژوٕ سارنٕے۔ کیٛاہ اوس؟ یہِ اوس بسان اِشبر نِشاط۔ کتہِ؟ یِہوے اوس گوٚمُت تجارت کرنہٕ خٲطرٕ دہلی، ییٚتہِ یہِ مویہِ مُقدس أمِس میوٗل۔ اورنگزیبس دوٚپُکھ، دوٚپنس، "حضرت، کیٛاہ وجہ؟" دوٚپنس، "مےٚ حض وُچھ خواب۔" دوٚپنس، "کیٛاہ خواب وُچھُم؟" دوٚپنس، "حض وُچھُم ژور یار ہٮ۪تھ رسول کریم درٛامُت۔ مےٚ ووٚنمس، ٹاٹھٕ نبی، ژٕ کوٚت درٛاکھ؟" دوٚپنم، "اِشبر کٔشیٖرِ منٛز چھُ میون عاشق نوٗر الدیٖن۔" اورنگزیبن چھُ تُہُنٛدُے دِل پھُٹروومُت، تٔمۍ سٕے چھُ دِل رلاونہِ درٛامُت پانہٕ محمد رسول اللہ۔ بادشاہ وقتن چھُ تُہُنٛد دِل پھُٹروومُت، تٔمۍ سٕے نِش چھُ درٛامُت رسول کریم ژور یار ہٮ۪تھ۔ یہِ ووٚتھُس واپس، دوٚپُس، "حضرت، تٔمۍ سٕے چھُ گوٚمُت انتقال۔" تٔمِس گوٚو، دوٚپمَس، "تٔمِس گوٚو انتقال؟" دوٚپنَس، "آ۔" ہُمِس گوٚو بادشاہس جگرس پارٕ پارٕ، دوٚپُن، "بٔڑ بارٕ بے ادبی چھِ گٔمٕژ۔" دوٚپُکھ، "ہو، وۄنۍ کیٛاہ کرو؟" دوٚپمَس، "نہ حض، تٔمۍ چھے وصیت کٔرمٕژ، مےٚ کٔرۍزِ دفن کتہِ تھَس؟ ییٚتٮ۪تھ مویہِ شریف۔" دوٚپنکھ، "وۄنۍ ہسا چھُ باغ اکھ۔ کیٛاہ چھُ؟ تتھ منٛز چھِ شاہ جہانن اکھ عمارت بنٲومٕژ۔ تٔتھۍ منٛز تھاون بہٕ یہِ مویہِ شریف۔" تتھ لرِ یُس زٔمیٖن اوس، کیٛاہ اوس؟ أمِس نوٗر الدیٖن سٕنٛدیو رشتہٕ دارو منٛز اکہِ لیڈی، تٔمۍ ہیوٚت سُہ مٔلۍ۔ کیٛاہ ہیوٚتُن؟ دوٚپنکھ، "یہِ کٔرِہُن دفن کتہِ تھَس؟" ییٚتہِ چھِوا حٲضِر؟ تۄہہِ چھوا پَے یہِ باغ کُس اوس؟ أتھۍ جایہِ چھِ از ونان درگاہ حضرت۔ سبحان اللہ تہِ نہ کھوٚتوٕ خاص کینٛہہ۔ گژھان ٲسِو نا زیارتس۔ کوٚت؟ تَلہٕ حض بَڑِ پَہَن ؤنِو۔ تۄہہِ ٲسِو نا یِم مولوی پَتہٕ دَپان، یہِ کَتہِ آو؟ تَلہٕ حض کَتھ کٔرِو۔ ہَتہٕ یارٕ، کِتابہ مُژراو۔ پانہٕ پَر، پَتہٕ وَن یہِ کَتہِ آو۔ نہ جوابٕے نہ چھِو سٲری وَنان۔ تۄہہِ چھِو نا وَنان لُکھ یہِ کَتہِ آو؟ بوٗزوا تۄہہِ یہِ کَتہِ آو؟ یہِ چھُ سُہ مویہِ شریف درگاہس منٛز یُس آرجِنل چھُ رسول کریم سُنٛد۔ یتھ باضٲبطہٕ آیہِ ظٲہرن تہِ تہٕ بٲطنن تہِ چھُ پرکھ کرنہٕ آمُت۔ یُس مویہِ مُقدس دیُتمُت چھُ خاندانِ رسولن، امیُک مطلب گوٚو ییٚلہِ نبیَن ہوٚتہِ فرمایو، یہِ مویہِ مُقدس بٲگرٲیِو، تمہِ دۄہ چھےٚ نیت ٲسمٕژ تھٲومٕژ کٲشرٮ۪ن ہٕنٛز تہِ۔ نہ، کتھ چھا یِہوٚے کِنہٕ نہ؟ گوٚو کٲشِر تہِ چھِن تھٲومٕتۍ، مگر اگر مےٚ تۄہہِ مُشکِل گژھیو نہٕ کینٛہہ، تیٚلہِ وَنہٕ ہاو بہٕ بدل کتھ۔ سارنٕے کٲشرٮ۪ن خٲطرٕ نہٕ، صرف اعتقادین خٲطرٕ۔ نہ، کتھ چھا صحیح کِنہٕ نہ؟ نہ، یُس مانٮ۪س تٔمۍ سٕے چھُ نا، یُس نہٕ مانٮ۪سٕے تٔمِس کیٛاہ چھُ؟ ہاں؟ بہٕ پرٕ ہا نعتُک بندا اکھ کِنہٕ نہ، تۄہہِ چھُنہٕ خیال۔ مگر نعت چھُ بدل آیُک نعت، اتھ لگہِ تُہنٛز تھدِ آواز۔ صلوا علی محمد، صلوا علی محمد، صلوا علی، صلوا علی صادق امین محمد، نور مبین محمد، صادق امین محمد، نور مبین محمد، ختم نبیین محمد، صلوا ختم نبیین محمد۔ چشمان گاش محمد، بڑ ستھ تہٕ آش محمد۔ چشمان گاش محمد، بڑ ستھ تہٕ آش محمد، میونُے تلاش محمد۔ صلوا علی محمد، میونُے تلاش محمد۔ نبیَن امام محمد، نبیَن قادر کلام محمد، قادر کلام، خیر الانام محمد، صلوا علی محمد، خیر الانام محمد، صلوا۔ رب سُنٛد حبیب محمد۔ رۄب سُنٛد کوتاہ قریب محمد، رۄب سُنٛد حبیب محمد، کوتاہ قریب محمد، حاذق طبیب۔ صلو۔ تُہۍ کتھ علاقس منٛز چھِو روزان، کۄلگٲمِس منٛز کِنہٕ شُپینس منٛز؟ چلو ٹھیٖک، چھُنا پوٗرٕ بوزُن؟ ییٚتہِ چھُوا؟ دپان ییٚلہِ ہسا سُہ مویہِ مُقدس کٔشیٖرِ ووت، کتہِ پٮ۪ٹھ؟ کپٲرۍ؟ نہ، تُہۍ نے چھِو ونٲنی۔ کوٚت ووت؟ دپان اکھ علاقہٕ ہسا درٛاو استقبالس اتھ مویہِ مُقدس امہِ آیہِ کہِ وتہٕ تہِ ٲسۍ تِم چھلان، مگر سورُے علاقہٕ ہسا درٛاو، مگر سُہ ہسا اوس گام۔ دوٚپس، تتھ علاقس کیٛاہ چھِ؟ دپان، تتھ چھِ ونان شُپین۔ آو مظہرِ جلال، تُہی چھِو تِم عاشق ٲسمٕتۍ، کٔرِو سبحان۔ ہتو بب مٲنۍتن مویس یا مت مٲنۍتن، ہتو ببہٕ سُنٛد بب اوسُے درٛامُت استقبال، ببہٕ سُنٛد بب تہِ اوسُے درٛامُت استقبال۔ کتابن منٛز چھُ لیٖکھِتھ، دپان سُہ علاقہٕ یُس تمہِ وقتہٕ مویہِ مُقدسس درٛاو استقبالس، تِم کم ٲسۍ؟ دٔپِو ٲسۍ۔ تُہۍ وۄنۍ ؤنِو ٲسۍ بڑِ پہم۔ ماشاء اللہ، ہاں۔ گوٚو نبیَن چھُو تُہۍ قبوٗل کٔرِتھ۔ یہِ اوس لاہور پٮ۪ٹھ آمُت أہربل کِنۍ۔ کپٲرۍ؟ ہٕرپوٗر ؤرپوٗر چھُنہ یپٲرۍ علاقہٕ یِم یِوان۔ ییٚمے علاقہٕ کِنۍ ووت پتہٕ مویہِ مُقدس، ادٕ ووت سُہ درگاہ حضرت بل۔ گۄڈٕ کوٚت ووت؟ ادٕ از مت ون تہٕ شُپین کٮ۪ن، تِم چھِنہٕ ماننٕے۔ نہ، کتھ پننہِ جایہِ چھِ کران۔ تُہۍ نہ أڑۍ زن۔ ہے، أسۍ تے ماننٕے۔ ہتو تۄہے اوٚنوٕ۔ استقبال تہِ کوٚروٕ تۄہہِ۔ یِم زن ہندوستان نٮ۪بر مُلک چھِنہ، اپٲرِم دٔچھُن کھووُر باقٕے مُلک، تِمن منٛز تہِ آیہِ کِتابہٕ لیکھنہٕ۔ کیٛاہ؟ تِمن منٛز تہِ آیہِ کِتابہٕ لیکھنہٕ۔ اکھ مِنٹ تھٲیوا تُہۍ مےٚ، کہِ نٮ۪ماز وٲژ؟ وُنہِ چھا ٹایمٕے؟ تھٲیِو نظر، خیال تھٲیزیو۔ یہِ کِتاب چھِ جنابِ عٲلی، جنابِ عٲلی، جنابِ عٲلی، یِتھَے پٲٹھۍ تھٲیزیو تُہۍ توجہ اکھ۔ یۄس یہِ کِتاب چھَنہ مےٚ نِش موجوٗد، یہِ چھَنہٕ ییٚتِچ کینٛہہ، یہِ چھِ نیٚبرِم۔ تہٕ درود شریف اکھ بند، بہٕ ونہٕ تۄہہِ ییٚمہِ منٛز کِتابہِ پٮ۪ٹھٕے کتھ اکھ۔ صلی اللہ علیک یا۔ یا حبیب خدا چھپان، الامان، الامان منگان آسے اللہ۔ یہِ چھِ نیٚبرِم کِتاب، ہاں، فارن، نیٚبرِم مُلکٕچ کِتاب۔ ییٚمہِ مُلکٕچ چھَنہٕ یہِ، یِمَے لیکھان اَتھ کِتابہِ منٛز، دَپان، بہرحال، اب سلطان نے موئے مبارک کو صندل کے ایک صندوق میں رکھوایا اور پالکی کو خوب سجا کر موئے مبارک کے صندوق اور خواجہ نور الدین کے جسد خاکی کو کشمیر کے لیے روانہ کر دیا۔ کوٚت؟ کشیر۔ یہ مبارک قافلہ لاہور سے روانہ ہوا اور 1111 ہجری بروز جمعہ شوپیان نامی علاقے میں پہنچا۔ ہاں؟ خۄش گٔے، خۄش روٗزِو۔ نہ، خۄش روٗزِو، عاشق چھُو۔ وۄنۍ یِم دٔچھُن کھووُن یی، دَپَکھ، ہتو یارو، اَسہِ آو سمجھ، أسۍ کم ٲسۍ تہٕ تُہۍ کم چھِو۔ یہِ اعتقاد چھُ سانٮ۪ن اسلافن ہُنٛد اعتقاد۔ یہِ عقیدٕ چھُ سانٮ۪ن بُزرگن ہُنٛد اعتقاد۔ ییٚلہِ نہٕ أسۍ چھِ مُسلمان، تیٚلہِ چھُکھ نہٕ ژٕ مُسلمان کُمبہٕ منٛزٕے آمُت۔ اگر ژٕ چھُکھ مُسلمان، ژےٚ پیٚیی گۄڈٕ مانُن، یِم سٲنۍ اجداد چھِ، تِم چھِ مُسلمان۔ ییٚلہِ تِم مُسلمان چھِ، تِم ٲسۍ سٲری اعتقٲدی۔ تِم کیٛاہ ٲسۍ سٲری؟ گوٚو شُپین کیو لوٗکو چھُنہٕ تَمہِ ساتہٕ عشقس کٔمی کٔرمٕژ، جوک در جور درٛامٕتۍ احترامس حضرت رسول کریم۔ ہاں؟ آز تہِ ییٚلہِ درگاہ حضرت بل بوٚڑ دۄہ آسہِ، لُکن چھِ گژھان چھٔلۍ دوا تور مویہِ شریٖفس۔ گژھُن گژھِ، أزکہِ بعد ییٚلہِ گژھٮ۪م، دِلس گژھِ اطمینان آسُن کہِ پروردگارن چھُ عطا اَسہِ کوٚرمُت مویہِ پاکہِ حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھِ عنایت رۄب سٕنٛز اکھ، یُتھ یتھ اُمتس میٖج۔ بوٗزِو وۄنۍ کیٛاہ فرماوان حضرت عبید۔ دپان، قلت لعبیدہ عندنا من شعر النبی صلی اللہ علیہ وسلم اصبناه من قبل انس او من قبل اہل انس۔ حضرت انس بن مالکس اوس نبی سُنٛد مویہِ مبارک۔ کیٛاہ اوسُس؟ کیٛاہ اوسُس؟ دپان، رأیت رسول اللہ صلی اللہ علیہ وسلم والحلاق یحلق وطاف به اصحابہ۔ دپان، مےٚ وُچھ نٲیہِ دوس نبی پاکن حلق کران مویہِ پاکس، صحابہٕ ٲسۍ أنٛدۍ أنٛدۍ گتھ گیٖر کران رسول کریمس۔ دپان، فما یریدون ان تقع شعرۃ الا فی ید رجل۔ انس بن مالک دپان، بہٕ تہِ اوسُس تٔتی، ییٚلہِ نٲیِد حضور علیہ الصلوۃ والسلام، مسلم شریفُک حدیث، ییٚلہِ نٲیِد حلاق اوس نبی پاکن حلق کران، دپان، مےٚ دِژ نظر، أنٛدۍ أنٛدۍ چھِ یار۔ تَلہٕ حض کمہِ آیہِ؟ تھٲیِو نظر، ییٚلہِ تُہۍ چھِو نا آسان نٲیدس نِش، اگر تۄہہِ دوستس آسیو کران کٹٲے یا مہرازس چھِ کران کٹٲے، پتہٕ کِتھ پٲٹھۍ آسان أسۍ؟ مگر أسۍ چھِ آسان اڑٮ۪ن یِتھ پٲٹھۍ اتھٕ، اڑٮ۪ن یِتھ پٲٹھۍ اتھٕ، اڑٮ۪ن یِتھ پٲٹھۍ اتھٕ۔ دپان نہ، ییٚلہِ نبی پاکس ٲسۍ نا حلاق، حلاق نہ ؤنِو، ہُہ حلاق ؤنِو، ییٚلہِ نٲیِد اوس حضوٗرن حلق کران، دپان أسۍ ٲسۍ أنٛدۍ أنٛدۍ، مگر یِتھ پٲٹھۍ ٲسۍ نہٕ اتھٕ کینٛہہ، اسہِ سارنٕے ٲسۍ یِتھ پٲٹھۍ اتھٕ۔ سبحان اللہ اکبر۔ مسلمُک حدیث، اسہِ سارنٕے ٲسۍ۔ ہسا کیازِ؟ دوٚپُن، ہر اکھ اوس تمنا کران، بیٚیہِ نا مویہِ نبی۔ اللہ اکبر، اللہ۔ ہے، اعتقاد کُس اوس؟ بیٚیہِ نا یہِ مویہِ نبی میانٮ۪ن اتھن منٛز۔ چونکہ انس بن مالکس نِش تہِ اوس وۄنۍ نبی سُنٛد مویہِ مبارک ووتمُت۔ دپان حضرت محمد بن سیرین تابعی، پٔرِو بڑِ رحمت اللہ، یہِ فرماوان، قلت لعبیدہ عندنا من شعر النبی۔ دپان مےٚ ووٚن حضرت عبیدہس، مےٚ دوٚپُس، ہے، اسہِ نِش تہِ چھُ اکھ مویہِ مقدس۔ یہِ اوس نا پتہٕ ووتمُت أمِس نِش۔ دوٚپمَس، اچھا، پتہٕ؟ دوٚپمَس، اصبناہ من قبل انس او من قبل اہل انس۔ اسہِ ہا چھُ یہِ مویہِ شریف حٲصِل کوٚرمُت حضرت انس بن مالکس نِش یا تٕہنٛدٮ۪ن گرِکٮ۪ن بٲژن نِش۔ فقال، دپان حضرت ابو عبیدہ ووٚتھ تہٕ ووٚنُم، لأن تکون عندی۔ دوٚپمَس، کاش یہِ مویہِ شریف مےٚ نِش آسہِ ہا۔ نہ، مےٚ لوٚگ نہٕ وُنہِ مزٕ بڑِ۔ دوٚپمَس، لأن تکون عندی، کاش یہِ مویہِ شریف، شعرۃ منہ، اگر مےٚ یِمو مویہِ پاکو منٛز اکوے مویہِ پاک نبی سُنٛد آسہِ، پتہٕ کیٛاہ سا کرکھ؟ دپان، احب الی من الدنیا وما فیہا، دُنیا بیٚیہِ یہِ کینٛژھا دُنیاہس منٛز چھُ، امہِ کھۄتہٕ ٹوٹھ آسہِ ہا مےٚ مویہِ نبی۔ اس لیے پنٕنۍ دِل کٔرِہُکھ معطر، منور تہٕ مجلی تمہِ اعتقاد سۭتۍ، یُس اعتقاد اہل السنہ والجماعتس نِش موجود چھُ۔ یہِ چھُو تۄہہِ 1500 صدین ہُنٛد اعتقاد۔ سلامت تھٲینو یتھ جماعتس تہٕ شُپین کٮ۪ن تِمن عاشقن، یِمو مویہِ پاکس چھُ استقبال کوٚرمُت، تہٕ یِم تمہِ ساتہٕ سٲنۍ اسلاف چھِ ٲسمٕتۍ، تِمن سارنٕے کٔرِن غریقِ رحمت۔ تِمن ہٕنٛدۍ روح کٔرِن پروردگار تتہِ تازٕ۔ صلی اللہ علیک یا رسول۔ یا حیات النبی حیات چھُ اُمتس باعث نجات چھُ نا۔ اللہ صلی اللہ رسول اللہ۔ غم زدہ دیو صدا ژےٚ نیری مُدا۔ غم زدہ دیو صدا ژےٚ نیری مُدا۔ پان بوزان چھُے رسول خدا۔ اللہ صلی اللہ علیک یا رسول اللہ۔ ؤنِتھ کس ونہٕ بہٕ کُس چھُم دود سیٖنہٕ، بٔنِتھ بہٕ جانور گژھٕ ہا مدیٖنہٕ۔ صلی یا رسول اللہ وسلم۔ کھٔنِتھ نامے محمد پٮ۪ٹھ جبیٖن، بٔنِتھ بہٕ جانور گژھٕ ہا مدیٖنہٕ۔ صلی یا رسول اللہ وسلم۔ بہٕ پھیرٕ ہا أنٛدۍ أنٛدی تتھ جایہِ پاک، بہٕ کرٕ ہا لول تِہنٛدے بوسہٕ خاک، بہٕ لگہٕ ہا پٲرۍ پٲرۍ تتہِ کی زمیٖن۔ بٔنِتھ بہٕ جانور گژھٕ مدیٖنہٕ۔ صلی علیک یا رسول اللہ۔ پروردگارا، دٲدۍ دَدَن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، کورِ مالٮ۪ن سورِ سامان، بے روزگارن روزگار، بیکارن رٕتۍ کار، بے اولادن نیک اولاد، یتھ جماعتس کر نارس گُلزار، آمین کرن والٮ۪ن نارس گُلزار، سٲنِس پرنس کر قبولیت، منگ منگس کر اجابت، ییٚلہِ نہٕ تیٚلہِ نِزِ با ایمان، یِہوٚے کلمہ معظم پران بر زبان لا الہ محمد رسول الله وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. بار زیار۔